بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله۔ یِم چھِ آز عرس مبارک حضرت سید نور شاہ صٲب بغدادی رحمۃ اللہ۔ اَمیُک پیغام روزِ یی کہِ یِتھ پٲٹھۍ سانیو پرٛانیو چھِ اولیاء کرام مٲنمٕتۍ، خۄداوندِ کریم چھُ قرآنِ مجیدس منٛز لیکھان، دَپان چھُ، یُس سا میٲنہِ اولیاء سُنٛد چھُ، سُہ چھُ میون، یُس نہٕ میٲنِس اولیاء سُنٛد، سُہ چھُ میون۔ پِرٕ وۄرثہٕ کیٛاہ چھِ وَنان؟ پِرٕ وۄرثہٕ، أسۍ ٲسۍ برونٛٹھ بَناوان یہِ عربی تٲریٖخس منٛز نٔیمہِ، وۄنۍ کوٚر اَسہِ یہِ عربی تٲریٖخ چھِ أسۍ نٔیِم۔ وٲروَن کِنۍ۔ وٲروَنَس چھِنہٕ اَصلی وَنان وٲروَن کینٛہہ، اَتھ چھِ وَنان وُڑوَن۔ یِہِنٛدِس ختمِ شریٖفَس منٛز چھُ یِوان پَرنہٕ، الٰہی بہ پاسِ سلیمانی نور۔ سُہ مطلب چھُ یہِ، یِمَن چھُ سُے تخت اوسمُت، یِم ٲسۍ کَنہِ پٮ۪ٹھ آمٕتۍ یور۔ سۄ کٔنۍ چھِ موٗجوٗد، سۄ چھِ بڈگٲمِس منٛز أکِس جایہِ، اَتھ صحیح بُکَس منٛز موٗجوٗد، یَتھ کَنہِ پٮ۪ٹھ حضرت نور شاہ صٲب بغدادی رحمۃ اللہ علیہ آمٕتۍ چھِ، تَتھ کَنہِ پٮ۪ٹھ بغدادیَن پننہِ ولایت کہِ بدستوٗر، اَمہِ کہِ بدولت یَتھ کۄنٛڈ علاقَس منٛز یہِ ناگ تھوٚومُت چھُ، یہِ چھُ شیٚیہِ رٮ۪تۍ دِوان بُک، شیٚیہِ رٮ۪تۍ چھُ آب یِوان۔ أزۍ انشاءاللہ الرحمن، أزۍ راتھ کیُتھ یی سُہ ناگ تہِ بُک۔ اچھا، آز یی تَتھ آب؟ آز یی آب تَتھ۔ پَتہٕ چھُ یِوان سُہ کینٛہہ رٮ۪تۍ بیٚیہِ، ییٚمہِ سۭتۍ آب پوٗرٕ یَتھ علاقَس 13 گامَن اَمیُک فٲیدٕ چھُ۔ مہرِ اولیاء چھُ مہرِ الٰہی، چھُ قہرِ اولیاء چھُ قہرِ الٰہی۔ یِمَن یَتھ کٔشیٖرِ، یَتھ علاقَس چھُ گوٚمُت مہربان اَکھ پایہِ بوٚڑ ولی، آلِ رسول جناب حضرت سید نور شاہ صٲب بغدادی۔ یَتھ منٛز چھِ یِم چھِ آلِ رسولو منٛز، یِمو چھِ یَتھ سرزمیٖنَس منٛز، کٔشیٖرِ ہِنٛدِس سرزمیٖنَس منٛز آمٕتۍ اَمی غرضہٕ موٗجوٗب، یِمن چھِ درخواب آمٕتۍ جناب رسول کریم صلی اللہ علیہ وسلم فرمومُت چھُ، یَتھ کٔشیٖرِ منٛز کٔرِو دیٖنُک اشاعت، دیٖنُک بال بال۔ سر پادن کرے قربان لولو، جان وندیو جانِ جانان لولو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجود ضلع کۄلگامہِ کِس کۄنٛڈ علاقس منٛز اور یہِ علاقہٕ چھُ سٮ۪ٹھاہ خوٗبصوٗرت اور آز چھُ سون یِنُک مُدعا مقصد یی، آز چھُ عرس مبارک جناب حضرت سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان یِہنٛدِس زیارت شریفس پٮ۪ٹھ۔ کتھ کرو أسۍ، یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان، جوش و خروش سان مناونہٕ یِوان۔ ییٚتہِ زن تقریباتن ہٕنٛز کتھ کرو، تقریبات آیہِ کینٛہہ دۄہ برونٛٹھٕے مسلسل جٲری تھاونہٕ اور آز تہِ خاص طور پر اختتامِ عرس مبارک کرنہٕ یِوان چھُ آز 9 فروری 2026۔ اور یتھ آستانہِ عالیَس پٮ۪ٹھ چھُ لُکن ہُنٛد کثیر تعداد، لُکن ہُنٛد کثیر جمع غفیر نظرِ گژھان۔ مختلف علاقن پٮ۪ٹھ تعلق تھاون وٲلۍ لُکھ چھِ یتھ عرس مبارکس منٛز شرکت کران اور ییٚمِچ فضیلت اور فیض یاب گژھنٕچ کوٗشش کران۔ کتھ کرو أسۍ، انتظامیہ طرفہٕ چھِ تِم کوٗشش کرنہٕ یِوان تاکہ عقیدت مندانن تِمن سہولیات فراہم کرنہٕ یِیہِ، تِمن پیٚیہِ نہٕ کُنہِ تہِ مُشکِلاتن ہُنٛد سامنہٕ کرُن کِہیٖنۍ تہِ۔ اور یِتھ کٔنۍ تۄہہِ روڈس پٮ۪ٹھ تہِ چھُ سُہ چہل پہل اور سُہ یُن گژھُن لُکن ہُنٛد نظرِ گژھان۔ اَسہِ سۭتۍ چھِ محمد رفیق کھانڈی صٲب، یِم زن انتظامیہ طرفہٕ یعنی وقف بورڈ کہِ طرفہٕ یتھ زیارتس اندر تعینات چھِ، اور یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، کٕم ٲسۍ نور شاہ ولی بغدادی رحمۃ اللہ علیہ مختصراً اور ییٚمہِ عرس مبارک کہِ حوالہٕ کیٛاہ مُدعا مقصد چھُ زانو۔ یِم تہِ زائرین چھِ تِمن تام یہِ گُزٲرِش کہِ یہِ ویڈیو واتناوَن زیادٕ سے زیادٕ لُکن تام، ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ۔ السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ نِش چھُ سُہ زانُن کہِ کٕم ٲسۍ نور شاہ ولی بغدادی اور کیٛازِ چھُ یتھ زیارت شریفس پٮ۪ٹھ یوٗتاہ چہل پہل آسان یتھ منٛز؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الا ان اولیاء لا خوف علیہم ولا هم يحزنون۔ صدق اللہ العلی العظیم وصدق رسول النبی الکریم ونحن ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین۔ بلغ العلا بکمالہ، کشف الدجى بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ یِم چھِ آز عرس مبارک حضرت سید نور شاہ صٲب بغدادی رحمۃ اللہ علیہ، یِم بغداد شریف پٮ۪ٹھ آمٕتۍ چھِ۔ تواریخس منٛز چھِ یِم چھِ آلِ رسولو منٛز، یِمو چھِ یتھ سرزمیٖنس منٛز، کٔشیٖرِ ہِنٛدِس سرزمیٖنس منٛز آمٕتۍ اَمی غرضہٕ موٗجوٗب، یِمن چھِ درخواب آمٕتۍ جناب رسول کریم صلی اللہ علیہ وسلم فرمومُت چھُ، یتھ کٔشیٖرِ منٛز کٔرِو دیٖنُک اشاعت، دیٖنُک بال بالا بٔرِو، میون دیٖن واتنٲیِو کٔشیٖرِ ہِنٛدِس چپس چپس منٛز۔ تہٕ اَمہِ پتہٕ آیہِ مۄختصراً یِم آیہِ ییٚتھۍ زٔمیٖنس منٛز، کۄنٛڈ کِس ویلیَس منٛز، یُس یِمو ٲخری قیام ییٚتہِ کوٚر، یتھ کۄنٛڈ مُقامس منٛز، ییٚتہِ یِم وٕنکیٚن مدفوٗن چھِ، یِہُنٛد قبرِ مُبارک چھُ، ییٚتھٮ۪ن مدفوٗن چھُ، یِہُنٛد چھُ اکھ بیٛاکھ کرامت اکھ چھُ، واصر ناگ چھُ ییٚتھٮ۪ن، یتھ کۄنٛڈ علاقس منٛز آسہِ نہٕ آب پھوٚر تہِ کُنہِ جوٗد، اگر نہٕ سید نور شاہ صٲب بغدادی رحمۃ اللہ۔ مختصراً ونو أسۍ تمہِ ناگٕچ توٲریٖخ کیٛاہ، یہِ چھا اہندِ بدولت آمُت؟ آ، یہِ چھُ بس اہندِ بدولت حضرت نور شاہ صٲب بغدادی رحمۃ اللہ علیہ۔ کیٛازِ فرموو، چھُ مہرِ اولیاء، چھُ مہرِ الٰہی، چھُ قہرِ اولیاء، چھُ قہرِ الٰہی۔ یِمن یتھ کٔشیٖرِ، یتھ علاقس چھُ گوٚمُت مہربان اکھ پایہِ بوٚڑ ولی آلِ رسول جناب حضرت سید نور شاہ صٲب بغدادی رحمۃ اللہ۔ تَتھ ناگَس کیٛاہ توٲریٖخ چھِ، تِم معجزات تِم بوزنٲوِتھ؟ تِم چھِ آمٕتۍ، سُہ چھُ ییٚمہِ ساتہٕ یِم اوٚتام آمٕتۍ چھِ، ییٚمہِ ساتہٕ چھُ یِمو اکھ جوٗگۍ اکھ ٲسمٕتۍ، تٔمِس چھُ اکھ پنُن کشفس منٛز ٲسمٕتۍ کینٛہہ چیٖز تِم تہِ، ییٚمہِ سۭتۍ حضرت نور شاہ صٲب بغدادیَن پننہِ ولایت کہِ بدستوٗر، اَمہِ کہِ بدولت یتھ کۄنٛڈ علاقس منٛز یہِ ناگ تھوٚومُت چھُ، یہِ چھُ شیرِتھ دِوان بُک، شیرِتھ چھُ یہِ آب یِوان۔ أزۍ انشاءاللہ رحمان، أزۍ راتھ کیُتھ یی سُہ ناگ تہِ بُک۔ اچھا، آز یی تتھ آب؟ آز یی آب تتھ۔ پتہٕ چھُ یِوان سُہ کینٛہہ ریٚتۍ بیٚیہِ، ییٚمہِ سۭتۍ سُہ آب پوٗرٕ یتھ علاقس ترٛواہوٕنی گامن اَمیُک فٲض یاب چھُ گژھان اَمہِ سۭتۍ۔ اَمہِ حوالہٕ چھا یہِ دۄہ مناونہٕ یِوان؟ اَمہِ علاوٕ تہِ چھُ یِوان مناونہٕ، اَمہِ سۭتۍ تہِ چھِ یہِ نسبت، مگر نسبت چھِ یی کہِ یِم چھِ آلِ رسول، یِمو چھُ دیٖنٕچ خدمت کٔرمٕژ، یِمو چھُ پنُن سورُے خاندان ترٛوومُت، بس اَمی غرضہٕ موٗجوٗب خۄدا تہٕ خۄدا سٕنٛدِ کرو أسۍ کتھ وقف بورڈ کہِ طرفہٕ کٕم انتظامات آیہِ؟ یہِ چھُو تۄہہِ آلریڈی وٕچھان چھِو، یِم سید ڈاکٹر درخشان اندرابی صاحبہ چھِ یۄس چیئرپرسن چھِ وقف بورڈٕکۍ، تِمن تۄہہِ وٕچھِو چھُ باقین جاین تہِ یِم باقٕے زیارات چھِ، ییٚتہِ تہِ کُنہِ جایہِ چھُ آسان، تَتہِ تہِ چھُ آسان یِہُنٛدُے انتظام۔ ینہٕ پٮ۪ٹھ یِم آیہِ ایز چیئرپرسن، تُہۍ چھِو وٕچھان وقف بورڈُک یا یِمن زیارت شریفن ہُنٛد کوٗت رجحان بڑیو۔ ییٚمہِ عرسہِ مبارک کہِ حوالہٕ کتھ کرو أسۍ، کیٛاہ پرسُک ہیوٗ چھا ییٚتہِ غمی جفیر نزدیٖک گژھان؟ اَمہِ کھۄتہٕ چھُ زیادٕ یوٗس یِوان، کیٛازِ یہِ چھُ دۄہ کھۄتہٕ دۄہ بڑان وول۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ پھیران، کیٛازِ ذِکرِ اہلِ بیت اطہارٕے چھُ، ذِکرِ آلِ رسوٗلٕے چھُ، ذِکرِ جناب رسول کریم صلی اللہ علیہ وسلم۔ ییٚتہِ یِم وٕنِس تام یِم انتظام آیہِ کرنہٕ، نَوَن دۄہَن ٲسۍ ییٚتہِ ختمات چلان حضرت سید نور شاہ صٲب بغدادی رحمۃ اللہ علیہ۔ آز چھُ عرس پاک، آز چھِ ختمات المعظمات، آز چھِ قرآن خوٲنی تہِ گٔے، آز چھُ قال قال رسول اللہ صلی اللہ علیہ وسلم۔ بس یہِ چھُ سورُے بدولت حضرت سید نور شاہ صٲب بغدادی رحمۃ اللہ علیہ۔ ییٚمہِ آستانہِ عالیہ کہِ حوالہٕ، خاص طور پر ییٚمہِ دۄہ کہِ حوالہٕ کرو أسۍ کتھ، کانٛہہ کرامات چھا یُس تۄہہِ پننٮ۪ن بُزرگن نِش چھُ بوٗزمُت، زیادٕ پہن دۄہراونہٕ یِوان سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ سُنٛد؟ سید نور شاہ صٲب بغدادی رحمۃ اللہ علیہ، یِم چھِ آمٕتۍ وٲروَن کِنۍ۔ وٲروَنَس چھُنہٕ اصلی وَنان وٲروَن کینٛہہ، اَتھ چھِ وَنان وُڑوَن۔ یِہِنٛدِس ختمِ شریٖفَس منٛز چھُ یِوان پَرنہٕ، الہی بہ پاسِ سلیمانی نور۔ سُہ مطلب چھُ یہِ، یِمن چھُ سُے تخت اوسمُت، یِم ٲسۍ کَنہِ پٮ۪ٹھ آمٕتۍ یور۔ سۄ کٔنۍ تہِ چھِ موٗجوٗد، سۄ چھِ بڈگٲمِس منٛز أکِس جایہِ اَتھ صحیح بُکس منٛز موٗجوٗد، یَتھ کَنہِ پٮ۪ٹھ حضرت نور شاہ صٲب بغدادی رحمۃ اللہ علیہ آمٕتۍ چھِ، تَتھ کَنہِ پٮ۪ٹھ وُڑان وُڑان۔ یِم چھِنہٕ اولیاء کرامن ہٕنٛز چھِنہٕ بٔڑ کانٛہہ چیٖزا کرامت ہاوٕنۍ۔ یِہٕنٛز کرامت چھِو تُہۍ وٕنکیٚن وٕچھان، یِہِنٛدِ لولہٕ تہٕ محبت تہٕ یِہُنٛد فیض کوٗت چھُ جموں کشمیٖرُک، یہِ تہِ لُکھ وٕچھان چھُ۔ اَمہِ کھۄتہٕ بٔڑ کرامت چھِ۔ السلام علیکم۔ وعلیکم السلام۔ حٲجی صٲب، کَتہِ پٮ۪ٹھ آیوٕ تُہۍ؟ جناب، آے اچھوَل ہردٕ پوٗر پٮ۪ٹھ۔ اچھوَل پٮ۪ٹھ آیوٕ؟ بِلکُل، بِلکُل۔ یعنی تُہۍ چھِو ضلع اننت ناگَس سۭتۍ تعلق تھاوان؟ بِلکُل، ضلع اننت ناگ تعلق تھاوان۔ کیٛاہ چھِو تُہۍ یَژھان وَنُن ییٚمہِ عرس مبارک کہِ حوالہٕ؟ أسۍ حظ وَنو یہِ کہِ اَسہِ چھُنہٕ تیوٗت زان پہچان، یِم زَن یِم برادٔری وَنان، اَسہِ اظہار کوٚر، یی چھُ پوٚز۔ تہٕ الحمدللہ رب العالمین، أسۍ تہِ چھِ بَڑٕ شوقہٕ سان، ذوقہٕ سان، یوٚتام نہٕ اَسہِ تہِ گٔے 10-15 ؤری تِم نعت خوٲنی کران، درود خوٲنی کران۔ کینٛہہ تکلیف وکلیف، دُکھ درد چھُ آسان، انشاءاللہ الرحمن، اَسہِ چھُ پروردگار عالمین نور شاہ بغداد سٕنٛدۍ پاسہٕ آسان تہٕ احسان کران۔ تہٕ تَمی محبت تہٕ تَمی شوقہٕ چھِ یوٚتام نہٕ وۄنۍ دۄہ چھِ کَتھ کرو أسۍ یہِ انتظام باسیو انتظام حظ چھُ بَڑٕ بہتریٖن ییٚتہِ۔ ییٚتہِ چھُ فایر سٔروِس وٕنکیٚس ڈیوٹی، ییٚتہِ چھُ ہیلتھ وٕنکیٚس ڈیوٹی، ییٚتہِ چھُ پُلیٖس، ییٚتہِ چھُ آرمی، ییٚتہِ چھِ انتظامیہ کمیٹی حظ چھِ بہتریٖن تہٕ خوٗبصوٗرت۔ بَڑٕ انتظامات چھِ ییٚتہِ، ییٚتہِ چھُ لنگرُک انتظام، ییٚتہِ چھُ حظ آبُک انتظام چھُ، دُکاندار چھِ وغیرہ شغیرہ، پاور چھُ، جنریٹر چھُ، انتظامات چھِ، تَتھ چھُ وَنُن۔ سر، ییٚتہِ زَن وَننہٕ تورٕ چھِ مُختٔلِف کرامات، کیٛاہ تۄہہِ چھُو کینٛہہ بوٗزمُت؟ نہ حظ، اَسہِ چھَنہٕ تَمِچ، أسۍ چھِ واریاہ دوٗر بسان، تہٕ تَمِچ کراماتٕے چھَنہٕ اَسہِ پَتہ کینٛہہ۔ تَمِچ کرامات۔ ییٚمہِ عرس مبارک کہِ حوالہٕ کیٛاہ کَرو أسۍ کَتھ، کیٛاہ پیغام روزِ مُختٔلِف زائرینَن تام ییٚمہِ عرس مبارک؟ اَمیُک پیغام روزِ یی کہِ یِتھ پٲٹھۍ سانیو پرٛانیو چھِ اولیاء کرام مٲنمٕتۍ، خۄداوندِ کریٖم چھُ قرآنِ مجیدس منٛز لیکھان، دَپان، یُس سا میٲنِس اولیاء سُنٛد چھُ، سُہ چھُ میون، یُس نہٕ میٲنِس اولیاء سُنٛد، سُہ چھُنہٕ میون کینٛہہ۔ لہذا ییٚمہِ ساتہٕ پروردگارِ عالمیٖنن اولیاء کرام، نبی محترم اولیاء کرام مون تہٕ زون، انشاءاللہ الرحمن، اَسہِ تہِ چھُ مانُن۔ سٮ۪ٹھاہ شُکریہ، تُہۍ ٲسِو شریف یژھان زانُن۔ محمد جبار بٹ، ییٚمہِ دربارُک، تٔمِس پرٛٲنِس 360 ؤرِس برونٛٹھ ڈیٖڈوان سُنٛد۔ زانُن کیٛاہ چھُو تۄہہِ بوٗزمُت نوٗر شاہ ولی بغدادی سُنٛد؟ آز یہِ دۄہ مَناونہٕ یِوان، کَتھ چھُ مَناونہٕ یِوان، ییٚمِچ سند چھِ اَسہِ شاہ فرید الدین بغدادی سٕنٛدِ رحمتہ اللہ علیہ کشتواڑ۔ تَتہِ چھُ ترٛےٚ پھگن آسان، اخیار انوار صٲبُن دۄہ، ستھ پھگن چھُ آسان اخیار صٲبُن دۄہ، تِم چھِ تٔتھۍ منٛز مَناوان ڈی سی یَس منٛز۔ تَتہِ چھُ لیٖکھِتھ أمۍ سُنٛد 10 پھگن نوٗر شاہ بغدادی، جنوبی کشمیر، کۄنٛڈ ولٹنگو، یَتھ چھِ وَنان پِرٕ وۄرثہٕ۔ کیٛاہ چھِ وَنان؟ پِرٕ وۄرثہٕ۔ أسۍ ٲسۍ برونٛٹھ بَناوان یہِ عربی تٲریٖخَس منٛز نٔیمہِ، وۄنۍ کوٚر اَسہِ یہِ عربی تٲریٖخ چھِ أسۍ نٔیِم پالنٕے، پالنٕے پالن۔ وۄنۍ کوٚر اَسہِ یہِ چینج، کیٛازِ ییٚتہِ ٲس کرٛایسِس گژھان علاقَس منٛز، وۄنۍ چھِ أسۍ 9 تٲریٖخ فروری پالان۔ تہٕ ییٚتھۍ رٮ۪تَس منٛز چھُ ہوٗن دۄہ تہِ یِوان، یہِ چھُ پِرٕ وۄرثہٕ، یَتھ منٛز چھُ روٗد، شیٖن، واو وغٲرٕ شغٲرٕ آسان، یہِ یِمن پہاڑن برسن چھُ، تہِ چھُ پوشان جموں کشمیٖرس ؤہرۍ ؤریس مٲدٲنی علاقن آب۔ یہِ چھُ ترٛٮ۪ن یِمن صاحبن ہُنٛد دۄہ، کۄنٛڈس منٛز چھُ نوٗر شاہ بغدادی، کشتواڑس منٛز چھُ شاہ فرید الدین بغدادی، اسرار الدین بغدادی، اخیار الدین بغدادی، انوار الدین بغدادی۔ یہِ چھُ یِہٕنٛز فیض و برکت۔ اَسہِ چھِ أمِس شاہِ بغداد سٕنٛز فیض و برکت وٕچھمٕژ واریاہ۔ بہٕ چھُس ییٚمِس دیٖدوان سُنٛد، خٲدمہٕ سُنٛد، بالکل اولاد، یُس زن یہِ کاروان اَسہِ چھُ، وَلٹِنٛگُک سورُے گام، ییٚمہِ سٕنٛدۍ میزبان أسۍ، دیٖدوان تہِ چھِ میزبان۔ چھُ ییٚمہِ دۄہ کہِ حوالہٕ مزید سانٮ۪ن زائرینن؟ مزید چھُ سانٮ۪ن زائرینن ہُنٛد پیغام۔ وٕنہِ چھِ پکٲنی، ییٚتہِ ٲسۍ ترٛٮ۪ن دۄہن ترٛٮ۪ن راتن پکان، یِوان گژھان لُکھ۔ کیازِ اَسہِ وٲتۍ 50 ؤری وۄنۍ یہِ مناوان۔ بہٕ چھُس 63 وُہُر۔ کوٗتاہ چھُس؟ 63 وُہُر۔ برونٛٹھ ٲسۍ أسۍ اکھ کۄکُر ماران پِروَرسٕکۍ بڑِ دۄہ۔ بیٚیہِ ٲسۍ ختمہِ شریٖف پرناوان، حلوٕ نِوان، چاے نِوان مسجد منٛز۔ وٕنکیٚس چھِ أسۍ واریاہ، اَسہِ چھِ أمۍ شاہِ بغدادن پنٕنۍ یٲری کٔرمٕژ۔ أسۍ چھِ واریاہ 50 ؤری ہٮ۪تھ یہِ بوٚڑ دۄہ مناوان۔ یَتھ چھِ زائرین یِوان 40 ؤری، 30 ؤری ہٮ۪تھ، لگ بگ چھِ ییٚتہِ لُکس 20,000 پٮ۪ٹھ 30,000 تام ایوریج آسان۔ ترٛٮ۪ن دۄہن برابر چھِ مُکمل پکان۔ أسۍ چھِ یِہٕنٛدۍ انتظام، اَسہِ چھُ یَتھ منٛز گورنمنٹ تہِ کران ہر وقت، أسۍ یوت نہٕ کینٛہہ۔ سون کۄلگام ڈی سی صٲب یا اننت ناگ ڈی سی اوس آسان، کۄلگام ڈی سی صٲب چھُ کران ہر وقت اَسہِ سۭتۍ کمپرمائز، سٲری گورنمنٹ چھِ کران کمپرمائز، أسۍ تہِ چھِ کمپرمائز، أسۍ چھِ أمۍ سٕنٛدۍ داغدار غلام، أسۍ چھِ کمپرمائز یَتھ منٛز کران زائرین ہٕنٛدِ خٲطرٕ۔ مےٚ چھُ باسان انشاءاللہ الرحمن یوٗس تہِ روزِ ٹھیٖک ٹھیٖک حساب۔ اَسہِ آیو درک شاہ اندرابی جی تہِ، أسۍ چھِ تٔمۍ سٕنٛدۍ تہِ شُکُر گُزار، شُکُر گُزار تَس سٕنٛدۍ تہِ، کیٛازِ سۄ چھےٚ وٕنکیٚس سپورے شہنشاہ بغدادس، سپورے اَتھ سۄ لاگہِ واریاہ کینٛہہ۔ اَسہِ چھِ اُمید وَلٹِنٛگ کٮ۪ن تِمن باشندن تھایہِ سۭتۍ خاکرو فاکرو۔ السلام علیکم۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظرین محترم، یہِ چھُو تۄہہِ وٕنکیٚس بالکل مناظر ہاوان عرس مبارک سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع کُلگام کِس کۄنٛڈ علاقس منٛز، اور خاص طور پر چھُ یہِ توٲریٖخ زِ یتھ دۄہس پٮ۪ٹھ چھُ یُس زن والٹنگُن ناگ چھُ، بدولت سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ سٕنٛدِ طرفہٕ تمہِ ساتن یہِ ناگ درٛامُت چھُ، اور آز یتھ ناگس آب یِوان چھُ، اور ییٚتہِ کٮ۪ن لُکن ہُنٛد چھُ یِہوٚے توٲریٖخ کہِ یہِ ناگس چھُ آب کینٛژس وقتس گژھان، اور تمہِ باوجوٗد چھُ یتھ عرس مبارک کِسٕے رٲژس منٛز، یعنی 9 فروری آز مناونہٕ یِوان، یتھ عرس مبارک کِس رٲژس منٛزٕے یتھ ناگس آب دوبارٕ واپس یِوان۔ امِچ توٲریٖخ کیٛاہ چھِ، سُہ واتناوو أسۍ وقتس سۭتۍ سۭتۍ بزمِ تواریٖخ کِس شُمارس منٛز، بزمِ تواریٖخ کِس نٔوِس ایپیسوڈس منٛز۔ تُہۍ روٗزِو سانہِ چینلہِ سۭتۍ جُڑِتھ۔ اور مزید اگر أسۍ ییٚمہِ حوالہٕ کتھ کرو، یہِ عرس مبارک تہِ چھُ باقین، یِتھ کٔنۍ أسۍ تۄہہِ تام واتناونٕچ کوٗشش کران چھِ، ماے محبت، یکسانیت تہٕ مِلژارس منٛز یِمن چیٖزن پٮ۪ٹھ غور خوض کرنٕچ کوٗشش۔ اور یہِ عرس مبارک تہِ چھُ یہِ پیغام دِوان، لُکن ہُنٛد غمِ جفیٖر تہِ چھُ، اور یِم تہِ زائرین چھِ، تِمن پزن یِم چیٖز غورس منٛز تھاوٕنۍ۔ اور امہِ باوجوٗد یِم تہِ زائرین چھِ یتھ عرس مبارکس منٛز شٲمِل سپدان، تِمن طرفہٕ چھُ یِم پروگرام کہِ حوالہٕ یِہوٚے پیغام کہِ تِم تھاون ضروٗر ادبُک خاص خیال اور سٲنۍ ماجہِ بیٚنہِ تہِ تھاون پردُک اہتمام۔ اور روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین باسط صٲبس سۭتۍ اجازت۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامس سۭتۍ۔ اجازت۔ السلام علیکم۔ روٗزِو وٕچھان وائس آف صوفیزم۔